قۄربٲنی وول چھُ دَپان، مےٚ چھا نامہٕ تُلُن کِنہٕ نہ؟ زیادٕ سے زیادٕ چھُ یہِ مُستحب۔ کِنہٕ کٲشرِس جوانَس کیٛاہ وَنو، یَس یَتھ تام نامہٕ چھُ ووتمُت حض؟ قۄربٲنی مہ بَنٲیِو فیشن کینٛہہ۔ قۄربٲنی سمجھو، یہِ ہسا چھُ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے سمجھو، شریعت وَنو، بہٕ چھُس حض صٲحبِ نصاب، اہن حض۔ دَپان، یہِ حض کوٚرُم نِکِس، پَرُس کوٚرُم پانَس، یہِ حض کوٚرُم خانداری۔ یِمَن 10 دۄہَن تھووُن ریشن تہِ۔ اور وٕنۍ قۄربٲنی ہُنٛد ذبح کرنے تہٕ بسم اللہ، اللہ اکبر۔ یہِ کَپٲرۍ؟ یہِ مُستحب کیٛاہ فرضس تہٕ ڈاکھ چھُکھ کران؟ یا صدقے فطر چھُنہٕ حض لٲزم گژھان، تَتھ چھِ آسان یہِ قۄربٲنی تہِ لٲزم۔ عموٗمی چھُ اکھ مسلہٕ لُکھ زانُن یژھان، لیکن سُہ چھُ عموٗمی آمُت حض۔ تیوٗتاہ چھُنہٕ آسان سُہ اہم تہِ کِہیٖنۍ، لیکن یَتھ چھِ اہمیت دِوان۔ واریاہ صٲحِب چھِ دَپان، اَسہِ حض چھِ قۄربٲنی، بَڑِ پَہَن بوٗزِو، کیٛاہ چھِ اَسہِ دَپان؟ قۄربٲنی حض چھِ۔ مےٚ چھُ حض مَس کاسُن، مےٚ چھِ حض نَم تُلٕنۍ، یہِ چھُ اکھ مسلہٕ اکھ آسان۔ گۄڈٕنیُکُے چیٖز چھُ مَس کاسُن تہٕ نَم کاسُن، یعنی اِنسانَس شریعتَس مُطٲبِق وضع قطع تھاوُن، یہِ چھُ أمِس 12 رٮ۪تَن ہُنٛد اصوٗل تھاوُن ذہنَس منٛز۔ مثال کے طور پر، قۄربٲنی وول چھُ دَپان، مےٚ چھا نامہٕ تُلُن کِنہٕ نہ؟ زیادٕ سے زیادٕ چھُ یہِ مُستحب۔ کیٛاہ چھُ زیادٕ سے زیادٕ؟ ہے، بَڑِ ما ؤنِو، کیٛاہ حض چھُ؟ لیکن کٲشرِس جوانَس کیٛاہ وَنو، یَس یَتھ تام نامہٕ چھُ ووتمُت حض؟ تَلہٕ حض، تَس کیٛاہ کٔرِو؟ تَس کیٛاہ کَرو، یَس یَتھ تام چھُ ووتمُت نَم؟ تَس کیٛاہ کَرو، ییٚمۍ انگریزی مَس چھُ سٹایل تھوٚومُت تہٕ یَپٲرۍ تھوٚومُت بَنٲیِتھ تُت تہٕ یَپٲرۍ چھُ تھوٚومُت بَنٲیِتھ حض پَٹکی گٔنٛڈِتھ؟ تَس کیٛاہ وَنو؟ تَس خٲطرٕ نے مُستحبُک مسلہٕ، تَس خٲطرٕ فرضیتُک مسلہٕ چھُ۔ اس کا مطلب ہے، گۄڈٕنیتھ چھُ اَسہِ وٕچھُن، مسلہٕ چھا یہِ بَنٲومٕتۍ اَسہِ کنفلکٹِو خام خواہ، کِنہٕ مسلہٕ تہِ چھُ مسلہٕ آسان؟ ٹھیٖک حض چھُ۔ اکھ صٲحِب چھِ دَپان، میری قربانی ہے، کیا مجھے یہ جائز ہے میں بال کاٹوں، میں ناخن تراشوں؟ ہاں، جٲیز چھُ۔ غور بوٗزِو، جٲیز چھُ، اگر أمۍ صٲحِبن یِمن 10 دۄہن دوران تہِ نَم تہِ تُلۍ، مَس تہِ گوٚو، جٲیز چھُ۔ لیکن بہتر تہٕ رُت چھُ یی، مُستحب عمل چھُ، أمِس پزِ یِمن حاجی صاحبانن ہٕنٛز کٔرِتھ کیٛاہ؟ نقٲلی کٔرِتھ۔ رۄب واتنٲیِن ہر کٲنٛسہِ اصلن تہِ، واتنٲیِن تتھ مٲدانِ عرفاتس، واتنٲیتن مزدلفہس، واتنٲیتن منہ چہِ وادی منٛز، ییٚتہِ آز ییٚتٮ۪تھ بِچور قۄربان چھُ کران، رۄب سٕنٛز بارگاہہِ منٛز کٔرتن رۄب قبوٗل، اور اللہ تعالیٰ واتنٲیِن اَسہِ ساروِین پننہِ اَتھٕ کرہو قۄربان منہ چہِ وادی منٛز، یِتھ پٲٹھۍ پانہٕ کوٚر قۄربان، ذبح کوٚر محمد رسول اللہ، یِتھ پٲٹھۍ پانہٕ کوٚر ذبح حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ کرو دعا، لیکن نقل کرو أسۍ تِہُنٛد۔ رۄبا دپوس، أسۍ چھِ نقل کران، خدایا، اتھ چھِ روح ترٛاوٕنۍ چٲنۍ کٲم، زُو دِنۍ چھِ چٲنۍ کٲم۔ ہاں، مُستحب چھُ یہِ کہِ یَس قۄربٲنی آسہِ، تَس پَزَن نہٕ یِمَن 10 دۄہَن یِم عملہٕ کَرِ کِہیٖنۍ، جو کاٹنے کی چیزیں ہیں یا جو تراشنے کی چیزیں ہیں، پَزنَس نہٕ کینٛہہ۔ لیکن اگر 40 دن سے زائد ہونے لگے ہیں، تَوَے ووٚن نا مےٚ ٲدۍ، پٲکی چھِ نصف ایمان۔ کیٛاہ چھِ پٲکی؟ کیٛاہ چھِ؟ مےٚ ووٚن نا، وضع قطع چھُ ضروٗری۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ، وضع میں تم ہو ہنود اور تمدن میں نصاریٰ، تہِ گوٚژھ نہٕ گژھُن کینٛہہ، تہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ سٹایل بناونہٕ وِزِ گوٚژھ اَسہِ ذہنَس منٛز روزُن۔ بیٚیہِ گوٚژھ نہٕ یہِ سمجھُن کینٛہہ، اَمیُک مطلب گوٚو، یِمَن 10 دۄہَن تھووُن ریشن تہِ۔ اور وٕنۍ قۄربٲنی ہُنٛد ذبح کرنے تہٕ بسم اللہ، اللہ اکبر۔ یہِ کَپٲرۍ؟ یہِ مُستحب کیٛاہ فرضس تہٕ ڈاکھ چھُکھ کران؟ یہِ تہِ چھِ سمجھُن، یِم چیٖز چھِ سمجھٕنۍ۔ اس لیے میرے بزرگو دوستو، یِم چیٖز مُستحب آسان، مُستحب اعتبار سمجھُن چھُ یہِ کہِ جٲیز حض چھِ نَم تُلٕنۍ، مَس کاسُن، ٹھیٖک، ٹھیٖک، لیکن مُستحب حض چھِ یَس قۄربٲنی آسہِ، تَس پَزَن نہٕ یِمَن دۄہَن یِم عملہٕ کَرِ۔ ہاں، بلکہِ یوٗتاہ تہِ چھِ أمِس خۄدا تعالیٰ پوچھر دِوان، یِم أمِس باقی تہِ آسَن، اگر تِم تہِ کَرَن یِم نقٲلی، جن کی قربانی نہ بھی ہو۔ ویسے اَسہِ پَزِ ساروِین، أسۍ چھِ تقریٖباً آسان میکزِمم، یَس صدقے فطر چھُنہٕ حض لٲزِم گژھان، تَس چھِ آسان یہِ قۄربٲنی تہِ لٲزِم۔ یَس صدقے فطر لٲزِم چھِ گژھان، تَس کیٛاہ چھِ گژھان؟ آ، یہِ چھُ تھاوُن یاد۔ قربانی کا چھوٹا حصہ آپ کو ملتا ہے 4000، 5000، 6000 میں، مل کے بھی کر سکتے ہو۔ مل کے، یہِ تہِ چھُنہٕ ضروٗری کِہیٖنۍ۔ مےٚ حض اوٚن مےٚ دانٛد گَرٕ، اَدٕ کوٚرُم قۄربٲنی۔ نہ، أکِس چھِ گژھان اَسہِ، نہ حض، وۄنۍ کَروا یہِ حض نانہِ کِنہٕ یہِ حض کَرو بابَس؟ نہ، گۄڈٕنِچ چھِ قۄربٲنی کَرٕنۍ صٲحبِ نِصابَس پانَس۔ باب چھُ گُزریومُت، کینٛہہ پَرواے چھُنہٕ۔ سانٮ۪ن گَرَن منٛز چھِ یہِ تہِ مسٲیِل۔ یُس تَتہِ صٲحبِ نِصاب چھُ آسان، سُہ چھُنہٕ، تٔمۍ سٕنٛز قۄربٲنی چھَنہٕ کُنہِ۔ سُہ چھُ دَپان، نہ، اَسہِ کوٚر یہِ حض بابَس، یہِ حض کوٚر اَسہِ ٹٲٹھِس۔ نہیں، نہیں، نہیں۔ یِم چیٖز، قۄربٲنی مہ بَنٲیِو فیشن کینٛہہ۔ قۄربٲنی سمجھو، یہِ ہسا چھُ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے سمجھو، شریعت ونو، بہٕ چھُس حض صٲحبِ نصاب، اہن حض۔ دپان، یہِ حض کوٚرُم نِکِس، پرُس کوٚرُم پانس، یہِ حض کوٚرُم خانداری۔ تو اس لیے یِمو ساروِین چیٖزن منٛز چھِ توے لۄکٕٹۍ لۄکٕٹۍ مسٲیِل یا بٔڑۍ بٔڑۍ مسٲیِل، یِم پزن انفرٲدی پننٮ۪ن باوثوق، با اعتماد علماہن پرٛژھٕنۍ اَسہِ۔ اور ییٚتہِ ووٚن مےٚ یہِ اجتمٲعی کتھ، رۄب کٔرِن مےٚ تہِ تۄہہِ اَسہِ ساروِین عملہِ ہُنٛد توفیٖق۔